سرزمینس منٛز یاد، ژےٚ کٔری لامکان پروردگار یاد، ژٕ کٔرِن پروردگار کائنات عام لُکن منٛز یاد، لیکن رب چھُے دپان، بہٕ کرتھ ژٕ پننٮ۪ن ملکن منٛز یاد۔ یام ژٕ مےٚ عام لُکن منٛز یاد کرکھ، پروردگار کری ژےٚ پننٮ۪ن ملکن منٛز یاد۔ توے فرمو، گوٚو گۄڈٕنیُک چیٖز، دٔپۍزٮ۪س یِہوٚے میلیو، مےٚ کوٚر خۄدا یاد، خۄدایَن کوٚرنس بہٕ یاد۔ ہیوٚر دٔپی میلیو وۄنۍ کیٛاہ؟ دٔپۍزٮ۪س ییٖتِس کالس بہٕ دُکانہٕ پٮ۪نٛڈِ پٮ۪ٹھ بیٚہما، تیٖتِس کالس بیوٗٹھُس ؤلین ہٕنٛدِس دربارس منٛز۔ ییٖتِس کالس بہٕ گرن منٛز بیٚہما، تیٖتِس کالس بیوٗٹھُس رب سٕنٛدِس دربارس منٛز۔ ییٖتِس ٹایمس بہٕ خۄداے سٕنٛدِس دربارس منٛز بیوٗٹھُس، تیٖتِس کالس بچوس غیبت کرنہٕ نِش، تیٖتِس کالس بچوس غیبت نِش، تیٖتِس کالس بچوس چُغل خور نِش، تیٖتِس کالس بچوس منافقت نِش، تیٖتِس کالس بچوس بدکٲری نِش، تیٖتِس کالس بچوس ہر کُنہِ بُرٲیی نِش، تیٖتِس کالس بچوس دُکانو تہٕ گلیو بیٚہنہٕ نِش۔ بہٕ اوسُے حوالہٕ گوٚمُت پروردگارس۔ ییٖتِس ٹایمس مےٚ خۄدا یاد کوٚر، خۄداین ژوٚٹُس بہٕ دُنیا نِش، خۄداین اوٚنُس بہٕ دُنیا نِش واپس۔ خۄداین دوٚپ، ولا ولا، یۄہے چھے توبٕچ گٔر، یۄہے چھے توبُک وقت۔ اکھ کرکھ مےٚ یاد تہٕ بہٕ کرتھ ژٕ یاد، بیٚیہِ چھے اتہِ میٲنۍ ولی، ییٖتِس کالس یِمن ؤلین ہٕنٛدِس دربارس منٛز بیٚہکھ، اتہِ چھے رب سٕنٛز رحمت۔ ولا ولا، گژھ حض ژٕ تہِ رحمتس امیدوار۔ سبحان اللہ۔ وۄنۍ ما چھُ میٲنِس أمِس عاشقِ رسول سُنٛد ٹایم ضایع گژھان؟ لیکن میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، آج یہ بات بھی سن لو، یہ بات بھی سن لو میرے عزیزو، جو میں نے آیت شریفہ تلاوت فرمائی، رب دپان فاذکرونی اذکرکم واشکروا لی ولا تکفرون۔ ییٚمۍ بہٕ یاد کوٚرُس، یُس خۄداے سٕنٛز ذِکر کرِ، أمِس چھُ رب یاد کران، أمۍ سٕنٛز ذِکر چھُ پروردگار کائنات کران۔ رب چھُ دپان، میانیو ملکو، مجھے بتاؤ کہاں سے آئے ہو؟ یِم ملک تہِ آسن یورٕ جواب دِوان، اے سانہِ پروردگار، أسۍ ٲسۍ کے کِس سرزمینس منٛز۔ بہٕ ونان کینٛہہ، یہِ چھُ میون نبی ونان۔ یہِ چھُ ونان میون رسول۔ میٲنۍ نبیَن فرمو، ییٚلہِ چھِ آسان، چاہے ذکر اللہ چھِ آسان، چاہے ذکر رسول چھِ آسان، دوٚپُن، اَتھ جایہِ چھِ ملک گژھان، یِم چھِ واپس یِوان، اے سانہِ خۄدایہِ، تلو فلٲنی جماعتو کٔر مغفرت۔ میانیو ملکو، مےٚ دیٖتو جواب، تُہۍ کتہِ ٲسۍ؟ رب چھُ زانان یِم کتہِ ٲسۍ۔ بڑِ پہم، اللہم اجرنی من النار۔ اے سانہِ پروردگارا، تِم ٲسی نجات منگان از نارِ جہنم۔ تِم ٲسی منگان، پتہ نہٕ چھِ ونان، تِم ٲسۍ منگان کمہِ نِش؟ اے میانیو ملکو، مےٚ دیٖتو جواب، اگر تِم جہنم نِش نجات ٲسۍ منگان، مےٚ دیٖتو جواب، تِمو چھا جہنم وٕچھمُت؟ نہ سانہِ خدایا، تِمو چھُنہٕ وٕچھمُت۔ فرماوان چھُکھ رب، میانیو ملکو، اگر تِمو جہنم وٕچھمُت آسہِ، تیٚلہِ کیٛاہ آسن تِم کران؟ یِم ملک چھِ دپان، سانہِ خدایا، تیٚلہِ منگن تِم دۄہ رات نجات از نارِ جہنم۔ آ میانیو ملکو، بیٚیہِ کیٛاہ ٲسۍ منگان؟ تِم چھِکھ دِوان یورٕ آلو۔ اہن حض، سانہِ خدایہِ بیٛاکھ آلو ٲسۍ دِوان، اللہم انی اسألک الجنۃ۔ اے سانہِ خدایا، أسۍ چھِ جنتُک سوال کران۔ اے میانیو ملکو، یِم ٲسیا جنت ژھانڈان؟ اہن حض، سانہِ خدایا، یِمو چھا جنت وٕچھمُت؟ یِم چھِ یورٕ آلو دِوان۔ اہن حض، سانہِ خدایا، تِمو چھُنہٕ جنت وٕچھمُت۔ اگر یِمو جنت آسہِ ہے وٕچھمُت، تیٚلہِ کیٛاہ؟ یِم چھِ یورٕ جواب دِوان، خدایا، تیٚلہِ بیٚہن یِم راتھ دۄہ چانہِ محفلہِ منٛز، راتھ دۄہ مسجدن منٛز، راتھ دۄہ ذِکرِ منٛز، مگر چون یہِ جنت کرِہن طلب۔ رب چھُکھ دپان، میانیو ملکو، تُہۍ روٗزِو گواہ، ییٚلہِ یِم نجات ٲسۍ منگان از نارِ جہنم، ییٚلہِ یِم جنت تہِ ٲسۍ منگان، نجات تہِ ٲسۍ جہنم نِش منگان، تُہۍ روٗزِو گواہ، یِمن دیُت مےٚ نجات از نارِ جہنم، عطا کوٚرُکھ جنت المأویٰ ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ ما گژھن ٹایم ضایع؟ وۄنۍ نہٕ سٲری یِہوٚے ٹایم چھُ دِنہٕ پَتہٕ۔ ژٕ مہٕ دَپٕے پھلٲنۍ آوٕے نہٕ، مَہ کِہیٖنۍ تہِ، ژےٚ کیٛاہ چھُے تٔمِس کَرُن؟ ژےٚ چھےٚ لُکن لُکھ سۄمبراوٕنۍ واز پَرنہٕ خٲطرٕ؟ اَکوے ٲسۍ تَتھ۔ حسن بصری اوس واز پَران تہٕ سُہ اوس دَپان، یِمَن گوٚو نظر۔ ییٚلہِ سٲرسٕے جماعتَس نظرا اوس ترٛاوان، اَتہِ اوس وٕچھان رابعہ بصریہ چھا کِنہٕ؟ سبحان اللہ۔ رابعہ بصریہ ٲس خاتوٗن، مستوٗر اَکھ، زَنان مٔہنیوٗ۔ پتہٕ اوس یِوان وننہٕ، یہِ کیٛازِ چھِ ژھانڈان؟ دوٚپُن، جماعتس منٛز چھُ باز بوزن واجی یِہوٚے ہوت، توے چھِ یِہوٚے ژھانڈان۔ تُہۍ کیٛاہ کران یِمن بُڈن تہٕ شُرٮ۪ن؟ کانٛہہ چھُ آسان پٔرِتھ تہِ اَن پَڑھ، تُجھے اس کو کیا کرنا ہے؟ یہِ چھُنہٕ ضروٗری کینٛہہ دیٖندار آسہِ عٲلِم۔ یہِ چھُنہٕ ضروٗری کینٛہہ دیٖندار ہیٚکہِ عمل وول ٲسِتھ۔ یہِ چھُنہٕ ضروٗری ٲسِتھ کینٛہہ کانٛہہ روشن روٚٹ۔ جانے دو کوئی بات نہیں، جانے دو کوئی بات نہیں، کوئی جماعت میں آئے، کوئی پریشانی نہیں۔ تُہۍ کٔرِو تِمنٕے لُکن روش، تِمنٕے لُکن تُہۍ واپس یِم آیہِ، تِمنٕے چھِ حفاظت کرٕنۍ۔ تِمنٕے چھُ وَنُن قال اللہ و قال رسول۔ تہٕ لہذا رۄب چھُ دَپان، تُہۍ روٗزِو گواہ، یِمن کٔر مےٚ مغفرت۔ ؤنِو سٲری، یِمن کٔر مےٚ۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، مختصراً بوز حدیث مبارک، پروردگار کائنات سُنٛد کلام مبارک بوز، میانہِ جوان، میانہِ بزرگا، میانہِ ٹاٹھیو عزیزو، پروردگار کائنات فرماوان، قرآن مجید منٛز، ألا بذكر الله تطمئن القلوب۔ دوٚپُن، دِلن چھُ اطمینان میلان مگر ذِکرِ سۭتۍ۔ ییٚتہِ حظ چھُ کرور رۄپیہِ کانٛہہ تنخواہ نِوان، مگر سُہ چھُ آسان پریشان۔ ییٚتہِ حظ چھُ کانٛہہ لچھ رۄپیہِ تنخواہ نِوان، مگر سُہ چھُ آسان پریشان۔ ییٚتہِ حظ چھُ کانٛہہ 10,000 مُلٲزِم، سُہ چھُ آسان پریشان۔ اما میانہِ خۄدا، یہِ کیٛاہ؟ بہٕ وَنَے زُو چٲنِس قۄدرَتَس، بہٕ وَنَے پان چٲنِس نبی صٲبنہِ عظمتَس، یہِ کیٛاہ وجہ، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، ولا ولا بوز، مولانا سن لے۔ او، کیٛاہ لُکو بوٗزِو، رب دَپان، ألا بذكر الله تطمئن القلوب۔ اگر رۄپین منٛز سکوٗن آسہِ، اگر رۄپین منٛز قرار آسہِ، اگر دولتس منٛز اطمینان آسہِ، اگر بلڈنگن منٛز سکوٗن آسہِ، تیٚلے فرعونس یوٗت اوس، مگر قرارٕے اوسُس نہٕ۔ بے شک۔ تیٚلے ہامانس یوٗت اوس، مگر قرارٕے اوسُس نہٕ۔ تیٚلے ابو جہل لعینس یوٗت اوس، مگر قرارٕے اوسُس نہٕ۔ تِمن ہے مےٚ ییٖژاہ بجہِ بلڈنگ دِژاے، فرعونٕے تٔمے خۄدٲیی دعویٰ کوٚر، مگر قرارٕے اوسُس نہٕ۔ میانہِ خۄدایا، یہِ کیٛاہ وجہ، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، قرار ہا چھُ تٔمۍ سٕے، ییٚمِس نبی تہٕ خۄدا دِلس منٛز بسیو۔ سبحان اللہ۔ ہے، قرار ہا چھُ تٔمۍ سٕے، ییٚمۍ صُبحٕچ نٮ۪ماز پٔر۔ قرار ہا چھُ تٔمۍ سٕے، ییٚمۍ صُبح نٮ۪ماز پرنہٕ پتہٕ دعایہِ صُبح پوٚر، مگر پوٚرُن کیٛاہ؟ سبحان اللہ وبحمده۔ سبحان الله العظيم وبحمده۔ أستغفر الله العظيم وأتوب إليه۔ دوٚپُن، قرار ہا چھُ تٔمۍ سٕے، ییٚمۍ یعنی دعایہِ صُبح پوٚر۔ قرار ہا چھُ تٔمۍ سٕے، ییٚمۍ نٮ۪ماز تہِ پٔر، مگر منافقانہ نٮ۪ماز پٔرٕن نہٕ، جٲہلن ہٕنٛز نٮ۪ماز پٔرٕن نہٕ، منافقن ہٕنٛز نٮ۪ماز پٔرٕن نہٕ، گُستاخانہ نٮ۪ماز پٔرٕن نہٕ۔ مےٚ دوٚپ، میانہِ نبی زُو وَنے تہِ کیٛاہ؟ دوٚپُن، نٮ۪ماز گٔے سۄے، ییٚمِس نٮ۪مازِ منٛز تہِ نبی سُنٛد محبت آسہِ۔ یہِ نٮ۪ماز گژھِ آسٕنۍ نبی صٲبنہِ محبتٕچ نٮ۪ماز، تہٕ سۄے گٔے نٮ۪ماز۔ اتھ نٮ۪مازِ گژھِ آسُن درود، تہٕ سۄے گٔے۔